یہِ چھُ آل انڈیا ریڈیو سرینگر۔ نذیر احمد بوزنایہِ خبرٕ۔ اوٗڑی ورمُل کِس کمل کوٹ سیکٹرس منٛز کٔرۍ فوجن دراندازی ہٕنٛز اکھ کوٗشش ناکام بناوان ترٛےٚ ملٹنٹ ہلاک، وٲرۍدات چہِ جایہِ نِش ہتھیار تہِ برآمد۔ لیفٹیننٹ گورنر منوج سنہاہن تُل از نَوِ دِلہِ منٛز ٲٹھمِس India International MSME Startup Expo and Summit 2022 دَس۔ تِمو ووٚن، 2019 پتہٕ چھِ MSME شعبس منٛز انقلٲبی سوٚتھرٕکۍ اصلاحات سپٕدمٕتۍ۔ مُلکس سۭتۍ سۭتۍ جموں کشمیرس منٛز تہِ چارواین لاحق لمپی سکن بٮ۪مارِ سۭتۍ کٔمِلن منٛز تشویش، ساسہٕ بٔدۍ چاروٲے بٮ۪مارِ سۭتۍ مُتٲثِر۔ تہٕ بڈگامہِ کِس ڈپٹی کمشنر سُنٛد کٔہیا محکمن ہُنٛد اچانک دورٕ، 22 مُلٲزِم غٲر حٲضِر روزنہٕ کِس جُرمس منٛز معطل۔ خبرٕ تفصیٖل سان۔ ورمُل کِس اوٗڑی سیکٹرس منٛز کٔرۍ از فوجن LOC یَس پٮ۪ٹھ دراندازی ہٕنٛز اکھ کوٗشش ناکام بناوان ترٛےٚ ملٹنٹ ہلاک۔ وٲرۍدات چہِ جایہِ نِش چھُ کینٛہہ ہتھیار تہِ برآمد کرنہٕ آمُت۔ فوجی وسیلو مُطٲبِق اوس اوٗڑی سیکٹر چہِ کمل کوٹ چوکہِ نکھٕ اتھ کاروٲیی منٛز فوجس سۭتۍ ورمُلٕکۍ پولیس تہِ شٲمِل۔ لیفٹیننٹ گورنر منوج سنہاہن تُل از نَوِ دِلہِ منٛز ٲٹھمِس India International MSME Startup Expo and Summit 2022 دَس۔ یہِ ایکسپو چھُ MSME start ups, تجارت تہٕ صنعتن تہٕ مُختٔلِف خدمتن سۭتۍ جُڑِتھ نفرن اکھ اہم پلیٹ فارم مہیا کران۔ MSME sectors منٛز اکھ انقلاب اننہٕ باپتھ وزیر اعظم نریندر مودی سُنٛد شُکریہ کران ووٚن تِمو اتھ موقعس پٮ۪ٹھ زِ پٔتمٮ۪ن 8 ؤرین منٛز چھُ MSME sectors منٛز واریاہ بہترین بدلاو آمُت۔ تِمو ووٚن زِ MSME sectors منٛز عالمی سوٚتھرٕکہِ طرزِ عملہٕ تہٕ شعبہٕ کہِ پائیدار سپدن سۭتۍ ہیٚکہِ مُلک مصنوعات تیار کرنٕچ اکھ عالمی سوٚتھرٕچ جاے بٔنِتھ۔ LG یَن ووٚن زِ MSME چھُ مُلکہٕ کہِ برآمداتُک 45 حصہٕ بنیومُت، یُس اکھ اہم حصولیابی چھُ۔ LG یَن ووٚن مزید زِ آتم نربھر بھارت ابھیانس تحت دَرِدَس نِنہٕ آمتیو قدمو سۭتۍ چھےٚ مُلکٕچ اقتصٲدی حالت بہتر سپدان تہٕ سمٲجی سوٚتھرس پٮ۪ٹھ چھےٚ ترقی تہِ مُمکِن سپدان۔ تِمو ووٚن زِ اگست 2019 پتہٕ چھےٚ جموں کشمیرٕچ معیشت وۄمیزن پٮ۪ٹھ پوٗرٕ وُتران۔ تِمو ووٚن، 2021-2022 منٛز چھُ جموں کشمیرس منٛز MSME یُک برآمدات 54% تام بڑیومُت۔ مُلکس منٛز چھِ چارواین لاحق لمپی سکن بٮ۪مارِ سۭتۍ واریاہس تعدادس منٛز چاروٲے مُتٲثِر سپٕدمٕتۍ، ییٚمہِ کِنۍ کٔہیا ریاستن منٛز تشویش پٲدٕ سپُدمُت چھُ۔ مُلکس سۭتۍ سۭتۍ چھُ جموں کشمیرس منٛز تہِ امہِ بٮ۪مارِ ہُنٛد پھٔہلُن درٛٲنٛٹھۍ گژھان۔ وُنِس تام چھِ جموں کشمیرس منٛز ساسہٕ بٔدۍ چاروٲے، خاص پٲٹھۍ گٲوٕ، امہِ بٮ۪مارِ سۭتۍ زدس منٛز آمٕتۍ، ییٚلہِ زن درجن واد چاروٲے موٗدمٕتۍ چھِ۔ مٲہرن ہُنٛد ونُن چھُ زِ ہرگاہ امہِ بٮ۪مارِ سۭتۍ چارواین ہٕنٛدِ مرنُک شرح کم چھُ، تاہم چھُ امہِ بٮ۪مارِ سۭتۍ مُتٲثِر چارواین ہٕنٛدِ صحت مند آسنہٕ باوجوٗد دۄدٕ کِس پٲداوارس پٮ۪ٹھ واریاہ اثر پیومُت۔ دۄدٕ کِس پٲداوارس سۭتۍ مُنسلک کٔمِلن ہٕنٛز آمدنی مُتٲثِر سپدنہٕ سۭتۍ چھُ کٔمِلن منٛز تشویش پٲدٕ سپُدمُت۔ دوٚیمہِ طرفہٕ چھِ لوٗکن منٛز دۄد استعمال کرنٕکہِ حوالہٕ تہِ واریاہ خدشہٕ پٲدٕ سپٕدمٕتۍ۔ اتھ دوران چھےٚ کٔمِلو مُتعلقہٕ محکمس اپیل کٔرمٕژ زِ سُہ گژھِ یہِ بٮ۪مٲرۍ کاپہِ رٹنہٕ باپتھ جلد انتظام کرُن۔ تِمو چھُ انتظامیہس راہ کھولمُت زِ وُنِس تام نہ چھےٚ امہِ حوالہٕ کانٛہہ ویکسِنیشن کرنہٕ آمٕژ تہٕ نہ کانٛہہ ٹیسٹ۔ تاہم کٔر AIR news سرینگرن ڈائریکٹر اینیمل ہسبنڈری کشمیر پورنما مِتلس سۭتۍ امہِ حوالہٕ کتھ۔ تِمو ووٚن۔ آج کل ہماری ایک لمپی اسکن ڈیزیز، جس کو LSD کہتے ہیں، سارے اینیملز میں پھیل رہی ہے، خاص کر ہمارے جو کیٹل پاپولیشن ہے۔ اور اس سمے اس کا اثر جموں میں زیادہ ابھی تک دیکھنے کو مل رہا تھا۔ کچھ ایریاز ہیں کشمیر ڈویژن کے جہاں پہ یہ ابھی تک ملی ہے۔ اس کے ساتھ ساتھ اس میں ہم نے بہت سارے ریپڈ ریسپانس ٹیمز بنائی ہیں، ہر ایک ڈسٹرکٹ لیول پہ سرویلنس کر رہے ہیں اور امیڈیٹلی جہاں پہ بھی ہمیں کہیں کوئی کیس رپورٹ ہوتا ہے، وہاں پہ ٹیم جا کر کے اس کا سیمپل کلیکشن کرتی ہے، یہ کنفرم کرنے کے لیے کہ یہ جو بیماری کے اس سمے سمپٹمز آ رہے ہیں، یہ واقعی میں ہماری LSD ہے، لمپی اسکن ڈیزیز ہے، یا کوئی اور بیماری کی وجہ سے تو فیور نہیں ہو رہا ہے اینیمل میں۔ ہم نے ٹیم بھیج دی ہر جگہ، اڑی میں بھی بھیج دی، پٹن میں में भी, कुपवारा में कुछ, दोनों वहाँ कुपवारा में हमारे बढ़ रहे थे केसेस, पटन में अब स्टेबल है, उड़ी में भी स्टेबल है। जितने एनिमल थे वो रिकवर हो गए हैं, नए एनिमल्स नहीं आ रहे हैं। तो कुपवारा आज ही एक और स्पेशल टीम भेज दी कि ये देखने के लिए कि फैल क्यों रही है, क्योंकि इसमें सबसे बड़ी बात है जितना ज्यादा बीमार एनिमल मूवमेंट करेगा उससे फैलेगी, या मक्खी मच्छर, इनसे अगर वो एक बीमार एनिमल पे बैठता है फिर दूसरे पे जाता है तो ये बीमारी फैलती है। जहां तक मैं कहूंगी कि ये एक इस समय फैला हुआ है कि दूध नहीं लेना चाहिए या दूध नहीं पीना चाहिए या इससे कोई इंसान में कोई खतरा हो सकता है, उसमें ह्यूमन बीइंग पे अभी तक इसकी कोई रिसर्च नहीं है, ना ये ज़ूनोटिक डिजीज है जो एनिमल से ह्यूमन की तरफ चली जाए। दूध पीने का हमारा ये स्टेटस है कि ये एक वायरल डिजीज है और जिस समय हम दूध को उबालते हैं, 70 डिग्री से जब आगे टेम्परेचर चला जाता है तो वायरस ऑटोमेटिकली मर जाता है। इसमें प्रिकॉशन यही लेनी है कि दूध अगर यूज कर रहे हैं, कच्चा दूध ना पिएं या रॉ मिल्क यूज ना करें, उसको ठीक से उबाल लें, उसके बाद कोई खतरा उसमें नहीं है। और ऐसी कोई अभी तक कहीं कोई रिपोर्ट नहीं है कि इसकी वजह से दूध में कोई प्रॉब्लम I होगी। اتھ دوران چھُ جموں کشمیر سرکارن بٮ۪مٲرۍ کاپہِ رٹنہٕ باپتھ دۄشوٕنی صوبن ہٕنٛدِ باپتھ ٹاسک فورس تشکیل دیُتمُت۔ ٹیمن ہٕنٛز سربرٲہی کرن سکاسٹ کشمیرٕکۍ تہٕ سکاسٹ جوٚمِکۍ مٲہِر، یِمن سۭتۍ اینیمل ہسبنڈری محکمٕکۍ افسر تہِ آسن۔ بنڈپورٕکۍ ڈپٹی کمشنر ڈاکٹر اویس احمدن تُل آز جموں کشمیرس منٛز پننہِ نوعیتچہِ گۄڈٕنِچہِ اینیمل ڈیزیز ڈائگناسٹک لیبارٹری دس۔ یہِ لیبارٹری چھےٚ بنڈپوٗرۍ ضلعہٕ کِس شیپ ہسبنڈری کمپلیکسس منٛز قٲیِم کرنہٕ آمٕژ۔ تیرن ہُنٛد رچھُن مزید بہتر بناونہٕ باپتھ بٮ۪مارِ کاپہِ رٹنہٕ کہِ حوالہٕ چھےٚ ضلعہٕ انتظامیہ سنجیدٕ تہٕ امے لحاظ چھُ اکہِ کوٗشِ رنگۍ لیبارٹری قٲیِم کرنہِ اکھ اہم قدم ماننہٕ یِوان۔ جموں کشمیر سرکار چھےٚ طبی نگہداشت نویٖن بناونہٕ باپتھ لوٗکن کم خرچس پٮ۪ٹھ خدمت بحال تھاونہٕ باپتھ ٹھوس قدم تُلان۔ سرکار چھےٚ اتھ سلسلس منٛز نٔوِس تہٕ صحت مند جموں کشمیر کِس ویژنس پٮ۪ٹھ کٲم کران، طبی نگہداشت کہِ حوالہٕ بنیٲدی ڈھانچہٕ نویٖن ٹیکنیکو لحاظہٕ نوٮ۪ن تھزرن تام واتناونہٕ باپتھ کوٗشش کران۔ اتھ سلسلس منٛز چھُ جموں کشمیر سرکارن جموں کشمیرس منٛز پانٛژو نویو میڈیکل کالجو تہٕ دۄیو ایمزو علاوٕ قریباً 1000 ہیلتھ کیئر اینڈ ویلنس مرکز قٲیِم کٔرمٕتۍ۔ نیم طبی عملس منٛز ہُرٮ۪ر کرنہٕ تہٕ تِمن جدید ٹیکنالوجی فراہم کرنہٕ باپتھ چھِ سرکارن پانٛژھ نٔوۍ نرسنگ کالج تہِ قٲیِم کٔرمٕتۍ۔ جموں کشمیر سرکارن چھُ قبٲئلی طبقہٕ چہِ ترقی باپتھ ٹرائبل ڈیولپمنٹ پلان تشکیل دِنُک فٲصلہٕ کوٚرمُت۔ یہِ پلان یِیہِ سرکار کیو تمام محکمو طرفہٕ لوگو کرنہٕ تہٕ مرکزی سرکار طرفہٕ چلاونہٕ یِوان سارنٕے مٲلی مدتہٕ واجنٮ۪ن سکیمن تحت یِنہٕ وول شیڈول ٹرائب کمپوننٹ یِیہِ اتھ پلانس منٛز شٲمِل کرنہٕ۔ تہٕ اتھ سلسلس منٛز کٔر آز پلاننگ ڈیولپمنٹ اینڈ مانیٹرنگ ڈپارٹمنٹٕکۍ سیکرٹری ڈاکٹر راگو لانگر تہٕ قبٲئلی معاملن ہٕنٛدِ محکمٕکۍ سیکرٹری ڈاکٹر شاہد اقبال چودھرین تمام محکمن ہٕنٛزِ پلاننگ ونگ ہٕنٛدٮ۪ن ڈائریکٹرن تہٕ جوائنٹ ڈائریکٹرن سۭتۍ اکھ میٹنگ۔ دِلہِ ہٕنٛدۍ ہائی کورٹن چھُ ہتھیار بند فوجس منٛز نوجوانن ہٕنٛز بھرتی مُتعلق اگنی پتھ سکیٖم پٮ۪ٹھ ٹھاکھ لاگنس انکار کوٚرمُت۔ سکیٖمہِ چیلنج کرن واجنٮ۪ن 11 عرضین ہٕنٛز سماعت کران ووٚن عدالتن مرکزس زِ سُہ گژھِ 4 ہفتن اندر اندر پنُن جواب طلب کرُن۔ ہتھیار بند فوجس منٛز نوجوان بھرتی کرنہٕ کہِ غرضہٕ ٲس مرکزی کابینہن یِہُس 14 جوٗن اگنی پتھ سکیٖمہِ منظوٗری دِژمٕژ۔ مُلک گیٖر ویکسِنیشن مُہِمہِ تحت چھِ وُنِس تام مُلکس منٛز کووِڈ مُخٲلِف 210 کرور 82 لچھ کھۄتہٕ زیادٕ انجیکشن کرنہٕ آمٕتۍ۔ صحت وزارت چھُ ووٚنمُت زِ اتھ راتھ آیہِ مُلکس منٛز 13,50,000 کھۄتہٕ زیادٕ انجیکشن کرنہٕ۔ أتھۍ دوران چھِ مُلکس منٛز کووِڈٕکۍ 10,725 نٔوۍ معاملہٕ برٛونٛہہ کُن آمٕتۍ۔ یپٲرۍ چھِ آز جموں کشمیرس منٛز کووِڈ 19 کٮ۪ن 229 نوٮ۪ن معاملن ہٕنٛز نشاندہی کرنہٕ آمٕژ، یِمو منٛز 188 کٔشیٖرِ ہٕنٛدۍ تہٕ 41 جوٚمِکۍ چھِ۔ بڈگامٕکۍ ڈپٹی کمشنر سید فخر الدین حامدن کٔرۍ آز واریاہن محکمن ہٕنٛدِس اچانک دورس دوران ڈیوٹی نِش غٲر حٲضِر 22 مُلٲزِم معطل۔ اتھ موقعس پٮ۪ٹھ کٔرۍ ڈپٹی کمشنرن مُلٲزِم خبردار زِ تِم گژھن غٲر حٲضِر روزنہٕ کِس سلسلس منٛز ضلع انتظامیہ طرفہٕ سخت کاروٲیی کرنہٕ باپتھ تیار روزٕنۍ۔ اننت ناگ ضلعٕکۍ فوڈ سیفٹی ٹیمن کوٚر آز ضلعہٕ کِس لارنو علاقس منٛز رجسٹریشن کم لائسننگ کہِ حوالہٕ اکہِ مٲلُک سانز۔ اتھ موقعس پٮ۪ٹھ آیہِ ضروٗری چیٖز کٕنن والٮ۪ن تٲجرن لاسنہٕ دِنہٕ۔ مٲلس منٛز آیہِ زانکٲری دِنہٕ زِ ضلعس سۭتۍ وابستہٕ یِتھٮ۪ن تٲجرن ہٕنٛدۍ ٲسۍ کُل 60 درخواست وٲتمٕتۍ، یِمو منٛز موقعسٕے پٮ۪ٹھ 55 درخواست منظوٗر کران تٲجرن لاسنہٕ دِنہٕ آیہِ۔ موسم۔ موسمیات محکمہٕ چہِ پیش گویی مُطٲبِق چھُ جموں کشمیرس منٛز پگاہ شام تام سوٚت سوٚت پٮ۪ٹھ درمیان درجُک روٗد پٮ۪نُک اِمکان۔ سرینگر اوس آز دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 23.6 ڈگری سیلسیس تہٕ راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت اوس 17.7 ڈگری سیلسیس۔ خبرٕ سپزٕ ختم۔